یُس صٲحِب یہِ سمجھِ وۄنۍ، دَپہِ، ہاے، مےٚ وٕنۍ دوٚیِم پور چھُ کھالنَے، مےٚ چھِ حظ حج فرض کِنہٕ نہ؟ جانا، چانہِ خٲطرٕ چھَنہٕ دوٚیِم تہٕ ترٛیٚیِم پور شریعتُک مسلہٕ کینٛہہ۔ چانہِ خٲطرٕ چھا بیٚہن جاے؟ اہن حظ۔ اَدٕ ییٚلہِ ژٕ صٲحبِ نصاب چھُکھ، ژےٚ چھُے حج فرض، ژےٚ پَزی حج کَرُن فوراً۔ اگر یہِ حج کرنَے ژٕ ییٚمہِ دُنیا درٛاوُکھ، گویا ژٕ درٛاوُکھ اسلامُک اکھ رُکُن اَڈلیُک تھٲیِتھ دُنیا منٛز۔ نہ حظ، وُنہِ حظ چھِم زٕ بچہِ نکھٕ والنَے، زٕ کورِ نکھٕ والنَے۔ اور یُس أمۍ نکھٕ والنُک کرائٹیریا تہٕ معیار چھُ بنومُت، وہاں ہزاروں کی بات نہیں، وہاں سینکڑوں کی بات نہیں، تتہِ چھِ گژھان لاکھوں کی، کروڑوں کی بات کرو تو جا کے کہیں اس کا ایک شادی اس کی ہوتی ہے، ایک شادی۔ ییٚلہِ یہِ أمۍ رنٛگہٕ تولہِ، شریعت چھَنہٕ اَمہِ چیٖزُک ذِمہٕ دار کینٛہہ۔ شریعت چھِ أمِس ریسپانسبلٹی ہٮ۪وان تہِ تہٕ دِوان تہِ۔ وَلِلَّهِ عَلَى النَّاسِ حِجُّ الْبَيْتِ مَنِ اسْتَطَاعَ إِلَيْهِ سَبِيلًا۔ لہذا یُس صٲحبِ نصاب چھُ، اگر حج فرض چھُس، تٔمِس پزِ اہلِ علمن پرٛژھُن، مےٚ ما حظ حج فرض گژھان؟ تعالى في الكلام المجيد والفرقان الحميد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون. وقال تعالى في مقام آخر: فاستقم كما أمرت. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. محترم بزرگو، دوستو، عزیز ساتھیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اسلٲمی کیلنڈرُک 10ہِم رٮ۪تھ شوال المکرم۔ ہر رٮ۪تس چھِ پنٕنۍ فضیلت، پنٕنۍ اہمیت، بلکہِ اگر بہٕ یہِ لفظ ونہٕ، انسان سٕنٛز عمل چھِ تھاوان معنی، ورنہ اوقاتن کُنہِ دۄہس، کُنہِ گرِ چھنہٕ ہرگز خدا نخواستہ، خدا نخواستہ کانٛہہ نحوست تہٕ کانٛہہ منحوسیت آسان کینٛہہ۔ یہِ چھِ تٔمِس انسان سٕنٛز نادٲنی، یُس انسان یہِ سمجھِ، 3ہِم چھا تٲریٖخ، 23ہِم چھا تٲریٖخ، وار چھا یہِ، یہِ سٲرٕے چھِ توہم پرستی۔ یہِ سورُے چھُ ایمانیاتس منٲفی، خلاف۔ یہِ سورُے چھُ اسلام کِس اصوٗلس خلاف۔ بلکہِ ہر چیٖزس منٛز چھُ خٲر اگر أمۍ اِنسانن خٲر ورتو، اور اگر أمۍ شر ورتو، تیٚلہِ چھَنہٕ أمِس نِش لیلۃ القدر تہِ معنی تھاوان کینٛہہ۔ یہِ کتھ کٔر مےٚ اَمہِ موٗجوٗب عرض۔ واریاہن چھُ ذہنس منٛز آسان اکھ بوٚڑ بار مسلہٕ وُنہِ تہِ، ییٚلہِ کہِ زن کم و بیش، دھیان تھٲیزیو، کم و بیش أسۍ یہِ سمجھان چھِ یہِ وادی 750 ؤریو پٮ۪ٹھ۔ کۭتیٛاہ؟ نہ، تُہۍ ؤنِو نہٕ، ساڑو چھِ أسۍ یہِ سمجھان کہِ تِمن اولیاء کاملینن، تِمن بزرگانِ دیٖنن، تِمن خدایہِ سٕنٛدٮ۪ن ٹاٹھٮ۪ن ہٕنٛدۍ یور تشریف آننہٕ سۭتۍ چھِ ییٚتیُک پود، ییٚتِچ یہِ نسل ایمان واجی، اور اتھ منٛز چھنہٕ کانٛہہ تہِ زور زبردستی کینٛہہ۔ یہِ تہِ چھُ تھاوُن یاد۔ بعض اوقات چھِ یِوان اَمہِ آیہِ یہِ پرموٹ کرنہٕ یہِ کتھ۔ یِم اہلِ علم آسن، تِم چھِ یہِ سمجھان کہِ ییٚلہِ انقلاب چھُ یِوان، انقلاب چھُ آسان کُنہِ زورس پٮ۪ٹھ۔ کیٛاہ چھُ آسان؟ ہے نہ، بڑِ ؤنِو حظ، کیٛاہ چھُ آسان؟ لیکن ییٚلہِ اسلامُک انقلاب ییٚلہِ تہِ آو، سُہ اوس نہٕ زٕہٕنۍ تہِ زوراوری پٮ۪ٹھ مبنی کینٛہہ۔ یہِ چھُ تھاوُن یاد۔ اسلامس منٛز آیہِ عظیٖم انقلاب کہِ تاجدار عرب و عجم محمد عربی صلی اللہ علیہ وسلم ییٚلہِ مکہ شریفس منٛز تشریف اوٚن، کٕہٕنۍ تہِ ہیٚکہِ نہٕ ؤنِتھ، کٕہٕنۍ تہِ ہیٚکہِ نہٕ ؤنِتھ، چاہے سُہ کوتاہ تہِ وۄپر آسہِ، چاہے سُہ کوتاہ تہِ وۄپر آسہِ، چاہے وہ کتنا ہی پرایا کیوں نہ ہو، وہ ہرگز یہ نہیں کہہ سکتا ہے۔ واقعی اگر وہ پڑھا لکھا ہو، سمجھدار ہو، سنجیدگی ہو، ہرگز یہ بلیم نہیں دے سکتا ہے۔ اور اس کا یہ کہنا واقعی بلیم ہی ہوگی کہ اگر کوئی یہ کہے ادنیٰ سا کہ نعوذ باللہ، العیاذ باللہ، العیاذ باللہ، کہ پیغمبر اسلام محمد رسول اللہ صلی اللہ علیہ وسلم کے دنیا میں آنے کے بعد جو انقلاب آیا، اسلامی انقلاب، وہ کسی زور اور کسی زبردستی کی بنا پر آیا۔ ہرگز نہیں، ہرگز نہیں۔ بلکہ آپ علیہ الصلوۃ والسلام کے اخلاق کریمانہ، عادات حلیمانہ اور عظیم کردار نے ان انسانوں کو جو نہ معلوم کن احوال میں زندگی گزارتے تھے، اللہ تعالیٰ کے اس پیغمبر علیہ الصلوۃ والسلام کی آمد کے ساتھ وہ فوراً شیر و شکر ہو گئے۔ ہے، کتھ چھِ حض یِوان سمجھ؟ مےٚ کوٚر یہِ اَمہِ آیہِ ٹرانسلیٹ اردو، اَمہِ موٗجوٗب کہِ یہِ کتھ چھِ دٔچھِنۍ کھوورِ واتان۔ تَمے موٗجوٗب ہر کٲنٛسہِ گژھِ یہِ پلہِ پیٚنۍ۔ یہ نادانی ہے اگر کانٛہہ یہِ سمجھِ کہِ دُنیاہس منٛز چھُ اسلٲمی انقلاب آمُت زوراوری سۭتۍ، تیر و تلوار سے۔ نہیں، نہیں، ہرگز نہیں۔ آپ علیہ الصلوۃ والسلام کا اخلاق کریمانہ، صحابہ کے وہ عظیم کردار، وہ دیکھ کر دنیا نے کایا پلٹ دی۔ دنیاہن کھیو پلٹ اور نظام بنیو۔ یِم اوٚتام ٲسۍ واریاہ دشمن اسلام، یِم اوٚتام ٲسۍ واریاہ دوٗر اسلام۔ توے چھِ أسۍ یہِ ونان، آج بھی ہم ان لوگوں کو جو ابھی بھی اسلام سے کوسوں دور ہے یا دور دور سے ٹکے رہتے ہیں، ہم انہیں کہتے ہیں، ہم انہیں دعوت اسلام یہ دیتے ہیں کہ کاش آپ سنجیدگی اور محبت کی نظر سے اس اسلام کے زاویے کو دیکھتے، آپ کبھی دھوکہ نہیں کھاؤ گے، آپ کبھی دھوکہ نہیں کھاؤ گے۔ اور کوئی ہرگز نہیں کہہ سکتا ہے کہ نعوذ باللہ، نعوذ باللہ، اسلام یا اسلامیات والے، اسلام یا اسلام والے کبھی دہشت گرد تھے یا دہشت گرد ہیں یا دہشت گرد ہوں گے۔ ہرگز نہیں۔ یہ عیاں مثال ہے۔ تو بہرحال، توتہِ گوٚو اَسہِ اکھ ٹائم، صدیاں بِت گئی کہ یہِ وادی چھُ مسلمان، مگر وُنہِ تہِ چھُ کٲشرِس مسلمانس وُنہِ تہِ ذہنس منٛز یِوان، ہے، دۄن عیٖزن درمیان چھا خانٛدر کرُن کِنہٕ نہ؟ تُہۍ نے کتھٕے چھِو نہٕ کران۔ ہاں، دۄن عیٖزن درمیان چھا خانٛدر کرُن کِنہٕ نہ؟ تہٕ ہاے، ٹوٹھ اوس دپان، نہ، کینٛہہ چھُنہٕ کرُن۔ بوب دپان، وُنہِ کینٛہہ چھُنہٕ کرُن۔ پٔرۍوُن تہِ دپان، وُنہِ چھُنہٕ کینٛہہ کرُن۔ نہیں، نہیں۔ یہ توہم پرستی ہے۔ چھی نہٕ کانٛہہ۔ مےٚ ووٚن تَوَے گۄڈٕنیتھ تۄہہِ، اسلام کِس ہر رٮ۪تس، ہر دۄہس چھِ پنٕنۍ اکھ اہمیت، افادیت۔ اس سے پہلے رمضان گزر گیا، اسلامیاتُک نٔیِم رٮ۪تھ۔ تیٚلہِ چھا رمضانٕے یوت؟ نہ، جواب چھُ نہ، نہ، نہ۔ یِم تمام ایام دۄہ چھِ بنٲومٕتۍ وحدہ لا شریکن۔ لہذا شوال المکرمس چھِ پنٕنۍ فضیلت، ذی قعدس چھِ پنٕنۍ فضیلت، ذی الحجس چھِ پنٕنۍ فضیلت۔ اگر بہٕ دوٚیمٮ۪ن لفظن منٛز ونہٕ، رمضان منٛز درٛاے أسۍ، ٲس الگ اکھ عبادت۔ دھیان تھٲیزیو، یُتھُے شوال ووت، وۄنۍ گوٚو بیٛاکھ اکھ عبادتُک روٚن زوٚن شروع، پرٛاوٕ گٔے شروع، رحل سہل گٔے شروع۔ کمہِ چیٖزٕچ؟ وللہ علی الناس حج البیت من استطاع الیہ سبیلا۔ قرآن پاک کہِ امہِ اعلانُک گژھِ وۄنۍ عملی جامہٕ یی لاگنہٕ۔ کیٛاہ مطلب؟ قرآن پاک چھُ ونان، یِمن صٲحبن، یِمن انسانن مےٚ استطاعت چھِ دِژمٕژ، یِم صٲحبِ ثروت چھِ، یِم صاحبِ نصاب چھِ، یِمن حج فرض چھِ، وللہ علی الناس حج البیت، ان لوگوں پر حج قائم اور فرض ہے۔ کم؟ من استطاع الیہ سبیلا، یِمن زادِ راہ آسہِ۔ لہذا أمِس کٲشرِس مُسلمان سُنٛد یہِ سونٛچُن، وُنہِ چھُم نہٕ دوٚیِم پور کھولمُت کینٛہہ، وُنہِ چھُم دوٚیمِس پورس پینلنگ کرنے۔ یارا، یہِ چھُ چون زاویہ، شریعت چھِ ژےٚ بدل اعتبار تولان۔ ژےٚ چھُے اوترٕ ووٚنمُت، ژےٚ چھُے گۄڈٕنیتھ ووٚنمُت، رضینا باللہ تعالی ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا و رسولا وبالقرآن اماما۔ ژٕ پرٛژھ قرآنس، قرآن کیٛاہ چھُ ژےٚ حُکم دِوان؟ ژےٚ اوترٕ ووٚنُتھ، قرآن چھِ میٛٲنۍ کِتاب۔ ژےٚ رمضانس منٛز ووٚنُتھ، قرآن گوٚو نٲزِل اتھ منٛز۔ ژےٚ رمضانس منٛز ووٚنُتھ، قرآن چھُ سون اسٲسی دستوٗر۔ تیٚلہِ کیٛازِ چھُکھ ژٕ آز پننِس پانس بدل اعتبار تولان؟ تیٚلہِ چھِنہ چٲنۍ استقامتٕے روٗزمٕژ کینٛہہ۔ تو عزیز دوستو، بزرگو، بہٕ اوسُس عرض کران أمِس صٲحبس، یُس صٲحب یہِ سمجھوٕ، دپہِ، ہاے، مےٚ وٕنۍ دوٚیِم پور چھُ کھالنَے، مےٚ چھِ حظ حج فرض کِنہٕ نہ؟ جانا، چانہِ خٲطرٕ چھَنہٕ دوٚیِم تہٕ ترٛیٚیِم پور شریعتُک مسلہٕ کینٛہہ۔ چانہِ خٲطرٕ چھا بیہن جاے؟ اہن حظ۔ ییٚلہِ ژٕ صٲحبِ نصاب چھُکھ، ژےٚ چھُے حج فرض، ژےٚ پزی حج کرُن فوراً۔ اگر یہِ حج کرنَے ژٕ ییٚمہِ دُنیا درٛاوُکھ، گویا ژٕ درٛاوُکھ اسلامُک اکھ رُکُن اَڈلیُک تھٲیِتھ دُنیا منٛز۔ نہ حظ، وُنہِ حظ چھِم زٕ بچہِ نکھٕ والنَے، زٕ کورِ نکھٕ والنَے۔ اور یُس أمۍ نکھٕ والنُک کرائٹیریا تہٕ معیار چھُ بنومُت، وہاں ہزاروں کی بات نہیں، وہاں سینکڑوں کی بات نہیں، تتہِ چھِ گژھان لاکھوں کی، کروڑوں کی بات کرو تو جا کے کہیں اس کا ایک شادی اس کی ہوتی ہے، ایک شادی۔ ییٚلہِ یہِ أمۍ رنٛگ تولہِ، شریعت چھَنہٕ اَمہِ چیٖزُک ذِمہٕ دار کینٛہہ۔ شریعت چھِ أمِس ریسپانسبلٹی ہٮ۪وان تہِ تہٕ دِوان تہِ۔ وللہ علی الناس حج البیت من استطاع الیہ سبیلا۔ لہذا یُس صٲحبِ نصاب چھُ، اگر حج فرض چھُس، تٔمِس پزِ اہلِ علمن پرٛژھُن، مےٚ ما حظ حج فرض گژھان؟ ادٕ پتہٕ چھُ بیٛاکھ اکھ طریٖقہٕ تہِ۔ آو حظ رِٹایر، معاف کٔرۍزیو مےٚ، آو حظ رِٹایر، ماشاء اللہ، وۄنۍ حج کیٛاہ فرض، وۄنۍ ڈبل حج تہِ کرے، توتہِ اوسُس سہل۔ لیکن دپان نہ، بہٕ حظ کڑے پاسپورٹ، ٹھیٖک حظ چھُ، مےٚ حظ کرنٲومے خانداری تہِ پانس سۭتۍ عمرہ۔ عمرہ تہِ حظ چھُ اصل، لیکن عمرہ ما رٹہِ امہِ حجٕچ جاے؟ امہِ عمرہ سۭتۍ ما گوٚکھ ژٕ حجُک، کیٛاہ ونان، تہِ فریضہٕ ادا کٔرِتھ؟ یاد تھاوُن، یہِ سسٹم چھُ ذہنس منٛز بیٚہناوُن۔ یِم چھِنہٕ نَیہِ کتھ، بلکہِ یہِ چھُ تی، یہِ اَسہِ رمضانس منٛز بوو، اَسہِ مون رمضانس منٛز کہِ قرآن چھِ سٲنۍ دستوٗرِ اسٲسی کتاب، اَسہِ ہسا چھِنہٕ قرآن بغٲر زندگی گُزارٕنۍ ہرگز کینٛہہ۔ اگر یہِ مےٚ تہٕ تۄہہِ چھُ فٲصلہٕ کوٚرمُت، تیٚلہِ چھُ اَسہِ یہِ نیُن طے کٔرِتھ۔ کٕہٕنۍ تہِ چیٖز پزِ نہٕ اَسہِ قرآنِ پاکس خلاف کرُن کینٛہہ۔ لہذا آز یُس میون عنوان چھُ، مےٚ یُس آیہِ کریمہ تلاوت کٔر دۄن جاین ہٕنٛز، 24مہِ سپارِ منٛز چھُ اللہ رب العزت سُنٛد ارشاد، ان الذین قالوا ربنا اللہ ثم استقاموا۔ یا رسول اللہ صلی اللہ علیہ وسلم، ضٲبطہٕ حظ بنیاو، دھیان حظ تھٲیزیو، ضٲبطہٕ حظ بنیاو۔ ان الذی، اوترٕ ٲسۍ ونان رمضانس منٛز تھاکہٕ موٗجوٗب چھِ نِندٕر کھسان۔ آز اگر کانٛہہ روزدر آسہِ تہٕ ماشاء اللہ نور علی نور، لیکن سٲری چھِنہٕ روزدر کینٛہہ، اس لیے ہُشار گوٚو روزُن، ہُشار۔ ان الذین قالوا، یِمو انسانو پوٚر، ہاں، بڑِ پہن، یِمو انسانو پوٚر، کیٛاہ ووٚنُکھ، کیٛاہ پوٚرُکھ، کیٛاہ بووُکھ؟ ربنا اللہ، یِمو یہِ ووٚن، رۄب چھُ سون حضرت اللہ۔ تَلہٕ حض بَڑِ پَہَن، یِمو یہِ ووٚن، رۄب سون چھُ حضرت اللہ، ربنا اللہ۔ یِمو صٲحبو یہِ ووٚن، سون رۄب چھُ حضرت اللہ جل مجدہ۔ پتہٕ کیٛاہ کوٚرُکھ؟ ثم استقاموا، پتہٕ کٔرٕکھ اتھ پٮ۪ٹھ استقامت۔ ہاں، بڑِ پہن، پتہٕ کٔرٕکھ اتھ پٮ۪ٹھ استقامت۔ تِمن کیٛاہ فٲیدٕ؟ قرآن چھُ ونان، میٛٲنۍ تٕہنٛز کتھ چھنہٕ۔ یعنی یِمو پوٚر لا الہ الا اللہ محمد رسول اللہ۔ یِمو ووٚنُکھ، کیٛاہ ووٚنُکھ؟ سون رۄب چھُ حضرت اللہ۔ ہے، یُس لا الہ الا اللہ چھُ پران، یہِ کیٛاہ چھُ ونان؟ میون رۄب چھُ حضرت اللہ، میون مارن وول چھُ حضرت اللہ، مےٚ زِندٕ تھاون وول چھُ حضرت اللہ، میون رزق دِنہٕ وول چھُ حضرت اللہ، مےٚ اولاد دِنہٕ وول چھُ حضرت اللہ، میٲنِس کُنہِ تہِ خٲرس تہٕ شرس چھُ مٲلِک حضرت اللہ۔ یِہوٚے گوٚو رۄب۔ رۄب گوٚو یی۔ رۄب گوٚو نہٕ آدھا تیٖتر آدھا بٹیر کینٛہہ، بلکہِ رۄب مانُن، خۄدا مانُن رۄب پنُن، معنی ہر حالس منٛز چھُ مےٚ قبوٗلٕے قبوٗل، چاہے بہٕ تنگی منٛز چھُس، توتہِ چھُ میون رۄب حضرت اللہ۔ اگر بہٕ، کیٛاہ وَنان، آرامس منٛز چھُس، توتہِ چھُ میون رۄب حضرت اللہ۔ بلکہِ أکِس حدیث پاکس منٛز چھُ، دھیان تھٲیزیو، رسول رحمت صلی اللہ علیہ وسلمو فرمو أکِس صٲحبِس، فرموہس کینٛہہ نصیحت، تِمو نصیحتو منٛز فرموہس اکھ چیٖز، فرموہس، ثلاث منجیات، ای ثلاث موبقات۔ دوٚپہس، میانہِ صحابی، صحابی رسول صلی اللہ علیہ وسلمس فرمو، فرموہس، بہٕ کرے نصیحت۔ یِمو نصیحتو منٛز ؤنِکھ ترٛےٚ چیٖز۔ فرموہس، ترٛےٚ چیٖز چھِ تِم، یِم انسان سٕنٛدِ خٲطرٕ نجات دِنہٕ وٲلۍ چیٖز چھِ۔ کیٛاہ چھِ؟ ہے نا، بڑِ پہن ؤنِو، کیٛاہ چھِ؟ أسۍ سٲری چھا یژھان نجات کِنہٕ نہ؟ تَلہٕ حض، سٲری چھا یژھان نجات؟ اللہ تعالیٰ کٔرِن اَسہِ نجات عطا، اَسہِ کٔرِن عافیت عطا۔ یُس آز دٔدوَن چھِ عالمگیٖر عالمس منٛز، پوٗرٕ عالمس منٛز، بالخصوٗص مُسلمانس مظلوٗمیتُک شِکار، ظُلم و جبرُک شِکار، تنگی ہُنٛد شِکار، اَمہِ تنگی تہٕ تُرشی نِش کٔرِن آزاد حضرت اللہ جل۔ کٕہٕنۍ سہارا چھَنہٕ بغیر حضرت اللہ۔ یاد رکھو، پورا عالم سو رہا ہے، پورا عالم سو رہا ہے۔ اس لیے اگر وٕنکیٚنس تہِ چھُ اُمتس وُنہِ تہِ کانٛہہ پنٕنۍ یہِ ناو، یِرگٔمٕژ ناو واپس انٕنۍ، مجھے آپ کو صحیح معنوں میں اللہ پاک سے اپنی لو لگانی ہے، مجھے آپ کو صحیح معنوں میں اللہ پاک سے رشتہ جوڑنا ہے۔ یُس اُمتن رشتہٕ ترٛوو پیغمبر علیہ السلام سُنٛد، یُس اُمتن رشتہٕ ترٛوو قرآن پاکُک، یُس اُمتن رشتہٕ ترٛوو اسلامیاتُک، آج جو زبوں حالی دیکھتے ہیں، آج جو یہ پٹنا دیکھتے ہیں، آج جو یہ مٹنا دیکھتے ہیں، ناو تھٲیتوس کینٛہہ تہِ، معاف کٔرۍزیو مےٚ، ناو تھٲیتون اتھ کینٛہہ تہِ، اتھ تھٲیتن کینٛہہ تہِ ناو، بس اس کی ایک ہی وجہ ہے، امت نے اللہ اور اللہ کے رسول صلی اللہ علیہ وسلم کے ساتھ وہ جو لو تھی، آپ علیہ السلام کے ساتھ جو رشتہ تھا، قرآن پاک کے ساتھ جو رشتہ تھا، وہ توڑ دیا۔ جو رشتہ توڑا تو اللہ تعالیٰ نے بہرحال ہمیں اسی حال میں چھوڑ دیا۔ وُنہِ تہِ چھُ خداے سُنٛد رحم، نہیں تو میرے آپ کے اعمال، ہر کٲنٛسہِ چھُ پتہ میٲنۍ اعمال کیٛاہ چھِ۔ کیٛاہ رمضان، کیُتھ رمضان اوس گُزرا، اور کیٛاہ شوال، شوال میں ہم نے یوٗ ٹرن لی۔ کیٛاہ مطلب؟ تَمیُک مطلب گوٚو، أسۍ چھِنہ قٲیِم دٲیِم کینٛہہ۔ اَمی موٗجوٗب کٔرٕم یہِ آیت تلاوت، اَمیُک مفہوٗم کرٕ بہٕ عرض، لیکن گۄڈٕنیتھ ووٚنُم یہِ، ان الذین قالوا، جن لوگوں نے کہا، جن لوگوں نے پڑھا، جن لوگوں نے مانا، میون رب چھُ حضرت اللہ، ربنا اللہ۔ انہوں نے دکان کو اپنا آقا نہیں مانا، انہوں نے مکان کو اپنے آقا نہیں مانا، انہوں نے ملازمت کو اپنا آقا نہیں مانا، انہوں نے اپنی زمین جائیداد کو اپنا آقا نہیں مانا۔ ییٚلہِ یِم سٲری چیٖز گژھن، اَمیُک پانے یی اَمیُک اپوزٹ اَسہِ معنی سمجھ۔ کیٛاہ مطلب؟ ییٚمۍ یہِ زون، میون رب چھُ حضرت اللہ، یہِ چھُ سمجھان میانہِ حصہٕ بٹٲے کرٕنۍ وِزِ، بڑٕ حض بوٗزِو، یاد تھٲیزیو، ییٚتہِ چھَنہٕ مستوٗرات کینٛہہ، ییٚتہِ چھِ مرد حضرات عموٗماً۔ ییٚلہِ حصہٕ کران گرِ، یہِ چھُ خاندار، یہِ چھُ سمجھان، نیٚچوِس دیُتُم کنال، ییٚمِس دیُتُم کنال، ییٚمِس کورِ تہِ شوٗبیا کینٛہہ کِنہٕ نہ؟ اگر أمِس یہِ چھِ ذہنس منٛز ربنا اللہ، میون رب چھُ حضرت اللہ، تیٚلہِ کرِ یہِ پٔزۍ پٲٹھۍ صحیح فٲصلہٕ۔ اور اگر أمِس یہِ ذہنس منٛز چھنہٕ کینٛہہ، یہ بیشتر یہ ظلم کرتا ہے۔ اور بیٚیہِ کیٛاہ چھِ ونان؟ دپان، أسۍ ہے چھِ قوم، اَسہِ پٮ۪ٹھ حض گوٚو ظُلم۔ اَسہِ پٮ۪ٹھ کیٛاہ گوٚو ظُلم؟ ژےٚ ترٛووُتھ قرآن، ژٕ آوُکھ چھکنہٕ ہور۔ ژٕ ووتُکھ پستی منٛز، ژٕ ووتُکھ ذلالتس منٛز، امہِ موٗجوٗب، اس لیے کہ ژےٚ ترٛووُتھ محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد قانوٗن۔ ییٚمہِ ساتہٕ ژےٚ یہِ قانوٗن اوسُے نا اپناوُن، ییٚلہِ ژےٚ گرِ کریتھ نا میٖژ، ژےٚ دِژاتھ نیٚچوِس یوٗتاہ، بیٚکِس نیٚچوِس یوٗتاہ، بیٚکِس نیٚچوِس یوٗتاہ، اور اس بیٹی کو آپ نے بیگانہ بنا دیا۔ یہِ کتِچ؟ یہِ کمہِ آمٕژ؟ أمِس چھُنہ شریعت مطہرن حصہٕ تھوٚومُت۔ لہذا اگر بہٕ آز یہِ جملہٕ ونہٕ، یِمو والدینو نہٕ وُنیُک تام تہِ حصہٕ دِتھ پانس پٮ۪ٹھ ظُلم چھُکھ کوٚرمُت، یِمو والدینو نہٕ وُنیُک تام حصہٕ دِتھ پننٮ۪ن کورٮ۪ن اور بایو پننٮ۪ن بیٚنٮ۪ن، اگر آج تک انہوں نے ظلم کیا ہے، مارچ بھی آ گیا، اب کھیتی باڑی شروع ہوگی، تٕہٕنٛز یہِ بیٚنہِ آسہِ وٕچھان، تٕہٕنٛز یہِ کوٗر آسہِ وٕچھان، شاید میٲنِس مٲلِس ما پیٚیہِ یُہس رحم، میٲنِس أمِس بٲیِس ما پیٚیہِ یُہس رحم، یہِ ما کھیٚیہِ نہٕ میون یُہس تہِ حصہٕ کِہیٖنۍ۔ آج جا کر یہاں سے فیصلہ لے لینا کہ تٔمۍ سٕنٛز یُس یہِ کھرٛٹ چھِ، یِم مرلہٕ ژور ٲسۍ تٔمِس شوٗبان، تِم دِمہٕ بہٕ تٔمِس۔ ورنہ اس سال بھی جو ان چار مرلوں کا کھاؤ گے، غلط کھاؤ گے، غلط کھاؤ گے، غلط کھاؤ گے۔ صاف ہے۔ یی چھَنہ شریعت؟ کِنہٕ غلط چھِ؟ ہے، بڑِ پہن غلط چھِ حض؟ تۄہہِ ما یِوان یہِ غلط سمجھ؟ بہٕ چھُس یہِ ونان، ییٚمۍ یہِ سمجھ، ان الذین قالوا، ییٚمۍ یہِ ووٚن، ربنا اللہ، میون رب چھُ حضرت اللہ۔ سُہ کرِ نہٕ وۄنۍ دغا بٲزی کینٛہہ۔ سُہ ییٚلہِ مُلٲزِم چھُ، تٔمِس چھُ پتہ، مےٚ چھُ حکوٗمت وقت، مےٚ چھُ پنُن ڈپارٹمنٹ، 50,000 رۄپیہِ تنخواہ دِوان، اور ییٚلہِ مےٚ کاغذس دستخط چھُ کرُن، بہٕ امناون نہٕ یہِ موٚنٛڈ، بہٕ امناون نہٕ یہِ یتیٖم 100 رۄپیس پٮ۪ٹھ کینٛہہ، بہٕ کرے نہٕ کاغذس توٚتام دستخط۔ اتھ چھی چاے شوٗبان۔ کیٛاہ چھُس ونان؟ چاے۔ بہٕ اگر یہِ ونس، یہِ چھُکھ ژٕ تِلہٕ کرٛاے ترٛاوان پانس پٮ۪ٹھ، اس لیے کہ یہِ چھُنہ منع کوٚرمُت قرآنن تہِ، منع کوٚرمُت محمد رسول اللہ۔ آپ 100 روپے کے لیے اپنی ایمان کو بیچ ڈالتے ہو۔ ژٕ چاہے کُنہِ تہِ عہدس پٮ۪ٹھ چھُکھ، آپ کی 50,000 روپے تنخواہ تھی، ژٕ حق اوسُے سُہ بنان، لیکن 50 روپے کی خاطر آپ نے اس بیوہ کو دھکیل دیا، آپ نے اس یتیم بچے کے کاغذ کو روک دیا، تو کل کو آپ کیا جواب دو گے اللہ کی بارگاہ میں؟ ییٚلہِ چون خدا ژےٚ سوال کری، دپی، یہِ حرام اوس نا مےٚ کوٚرمُت، سوٗد اوس نا مےٚ کوٚرمُت حرام، رشوت اوس نا مےٚ کوٚرمُت حرام، ژٕ لوٚگکھا اتھ تٲویٖلِ فاسدہ کڑنہِ؟ قرآن چھُ ونان، احل اللہ البیع وحرم الربا۔ ییٚلہِ ژٕ اوسُکھ پنٕنۍ نوکری کران، نوکری کٔرۍ زِ حلال نوکری۔ ژےٚ اوسُے ووٚنمُت، ان الذین قالوا ربنا اللہ، ژےٚ اوسُے ووٚنمُت، میون رب چھُ حضرت اللہ۔ ادٕ ژٕ کیٛاہ دپان، امہِ ہتہٕ بغٲر چلی نہٕ تہِ کینٛہہ، امہِ بغٲر نہ حض چھنہٕ گژھٕے نہٕ کینٛہہ۔ اسی لیے ایمان وٲلِس چھِ ضروٗری استقامت۔ تو لہذا رمضان ییٚلہِ اَسہِ گُزور، رمضان یِتھ پٲٹھۍ اَسہِ گُزور، الحمدللہ، رمضانس منٛز ٲسۍ احوال بدل۔ یتھ گرس منٛز نہٕ بِچور کانٛہہ وۄتھان اوس اوٚتام کینٛہہ، وۄنۍ چھُ یہِ تہجد گُزار بنیومُت۔ وۄنۍ چھُ یِہوٚے جوان تہجد پران، أمی جوانن پوٚر اشراق، أمی پٔرۍ اوابین، یِہوٚے اوس تلاوت کران۔ کیا رمضان کے بعد کا شیڈول کچھ اور ہے؟ رمضان کے بعد بھی اللہ ہی کا کھاؤ گے، رمضان کے بعد بھی اللہ ہی کا پیو گے، رمضان کے بعد بھی اللہ ہی کی دردی پر رہیں گے، رمضان کے بعد بھی اللہ ہی ہمارا آقا ہے اور محمد رسول اللہ صلی اللہ علیہ وسلم ہی ہمارے نبی اور پیغمبر ہے۔ تیٚلہِ کیٛازِ قانوٗن تہٕ ضٲبطہٕ چون بدلان؟ گوٚو تیٚلہِ چھَنہٕ صحیح معنن منٛز وۄنۍ کینٛہہ۔ ثم استقاموا، رب چھُ ونان، یِمو استقامت کٔر۔ اور اتھ استقامتس چھِ معنی واریاہ زیادٕ۔ اَمِکۍ اگر یہِ ونو، اَمہِ چھِ کہِ مجاہدات، استقامت گوٚو، اَمِچ عیاں مثال چھِ، یوٚتام سیدنا بلال، دٔپِو سٲری رضی اللہ تعالیٰ عنہ، مےٚ چھُ اَمہِ برونٛٹھ تہِ ووٚنمُت، سُہ انسان چھُ بدنصیب، یس صحابی رسول صلی اللہ علیہ وسلم سُنٛد نامِ مبارک یِنہٕ پتہٕ ٲسس پٮ۪ٹھ، زیوِ پٮ۪ٹھ یی نہٕ سُہ دعا تہٕ تِم کلمہٕ کینٛہہ یِم شریعتن طے چھِ کٔرمٕتۍ۔ کیوں؟ اس لیے کہ یِم چھِنہٕ چٲنۍ تہٕ میٲنۍ، یہِ چھِ شریعت۔ شریعت گوٚو سُے ضٲبطہٕ یتھ ٹھپہ چھُ آسان محمد رسول اللہ۔ دراصل کوٚر مےٚ عرض کتھ، ییٚلہِ تہِ کتھ یی از طرفِ حضرت رسول اللہ صلی اللہ علیہ وسلم، صحابی رسول صلی اللہ علیہ وسلم سٕنٛز، تتھ گژھِ فوراً پرُن رضی اللہ عنہ۔ صحابی رسول صلی اللہ علیہ وسلم، یِم ٲسۍ یی بوزان، یِمو منٛز اوس اکھ صحابی سیدنا بلال رضی اللہ تعالیٰ عنہ۔ یوٚتام اوٚت اسلامس منٛز ٲسۍ نہٕ کینٛہہ، احوال ٲسۍ بدل، غلٲمی ہٕنٛز زندگی کٔرٕکھ گُزار بسر، لیکن ییٚلہِ اسلام کوٚرُکھ قبوٗل، امہِ پتہٕ آو ثم استقاموک مسلہٕ، بڑٕ مسلہٕ آو۔ بڑٕ مسٲیِل آو۔ کٲنٛسہِ آیہِ حالات اَکہِ اعتبار، یِمن آیہِ حالات جٲنی حالات، یِمن پٮ۪ٹھ آو مسلہٕ بڑٕ وُلٹہٕ، لیکن یِمو اوس پٔزۍ پٲٹھۍ پوٚرمُت لا الہ الا اللہ محمد رسول اللہ۔ یِمو اوس ووٚنمُت ربنا اللہ، میرا رب اللہ ہے، اب میں کسی کو ماننے والا نہیں ہوں۔ وۄنۍ چھَنہٕ مےٚ کُنی اعتبار زُو لرزٕ کینٛہہ، وۄنۍ چھَنہٕ مےٚ آمدنی ہُنٛد لرزٕ کینٛہہ۔ تو آز ییٚلہِ أسۍ وَنو رمضان گزرنے کے بعد، آز کرو یہِ گُزٲرِش، کیٛاہ مطلب؟ رمضان گزرنے کے بعد، رمضانس اوسُس بہٕ تھاوان خیال، دُکاندار اوس تھاوان خیال، اتھ ما تول مےٚ کھیوٚن، یہِ ما اوس مال ایکسپایر گوٚمُت، یتھ ما اوس گڑبڑ۔ یِتھے پٲٹھۍ ییٚلہِ یہِ بولان اوس، یہِ اوس سونٛچان، بہٕ ما چھُس کٲنٛسہِ ہٕنٛز غٲبت کران۔ ییٚلہِ یہِ تولان اوس، یہِ اوس اَکہِ اعتبار تولان۔ ییٚلہِ یہِ بولان اوس، یہِ اوس سونٛچان، مےٚ ییٚمہِ کتھِ سۭتۍ ما گژھِ کٲنٛسہِ ہٕنٛز عزت ریزی۔ اگر رمضانس منٛز أمۍ یہِ سوٗنٛچمُت چھُ، تو آز چھُ أمِس استقامتُک حُکم۔ استقامتُک حُکم آو براہ راست محمد عربی صلی اللہ علیہ وسلمو پانے فرمووُکھ، فرمووُکھ، میانہِ خٲطرٕ آے عجیب، یعنی امیُک امتحان بنیو یہِ۔ کیٛاہ مطلب؟ ییٚلہِ قرآن پاکن ووٚن، "فاستقم کما امرت"، یا رسول اللہ صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ تۄہہِ حُکم آو دِنہٕ، تِتھے پٲٹھۍ چھِ استقامت کرٕنۍ۔ استقامت گوٚو مداومت کرٕنۍ، کُنہِ چیٖزس پٮ۪ٹھ دوام روزُن، کُنہِ چیٖزس پٮ۪ٹھ قٲیِم دٲیِم روزُن۔ اوٚتام اوسُس نہٕ رمضانس منٛز حرام کیٛاہ حلال تہِ کھیوٚوُم نہٕ کِہیٖنۍ دۄہلہِ۔ آز سونٛچہِ یہِ بہٕ کم سے کم حرام نِش روزٕ دوٗر۔ توٚتام اوسُس بولان وولان سونٛچان، ہے غلط بولو نہٕ کینٛہہ۔ آز تہِ سونٛچو تی کہِ بہٕ بولہٕ نہٕ غلط کینٛہہ، بہٕ تولہٕ نہٕ غلط کینٛہہ، بہٕ بوزٕ نہٕ غلط کینٛہہ۔ یِہوٚے گٔے استقامت۔ مےٚ تہِ کٔرِن خۄدا تعالیٰ اَمہِ استقامتُک مِزاج عطا، تۄہہِ تہِ کٔرِنو استقامتُک مِزاج عطا۔